مگر سۭتۍ کوٚرُکھ دوٚیِم پہلو بیان، یتھ عالمی انسانیتس یۄس بقا چھُ، یۄس یہِ نسل بڑان چھُ، یہِ نسل بڑنس چھِ مختلف ذٔریعہٕ۔ وٕنکیٚس چھِ أسۍ IVF تہِ یِوان۔ اللہ تعالیٰ کٔرِن حفاظت، رۄب کٔرِن حفاظت۔ IVF یُس أسۍ میڈیکلن وٕنکیٚس تِمن بچن تہٕ تِمن بچن سہوٗلت دِژ، یِمن نہٕ قۄدرتی ماحولس اندر بچہٕ بنان چھُ۔ وٕنکیٚس چھُ سون میڈیکل، أمۍ کٔر ییٖژاہ ڈیولپمنٹ، یِم چھِ سٲنِس مہرازس تہٕ مہرنہِ دپان، أسۍ ہسا بناوہو تۄہہِ مول تہٕ موج۔ ٹھیٖک چھُ، مگر مول موج بنٲیِن کِتھ کٲٹھۍ؟ اکھ چھُ قۄدرتی طریٖقہٕ، تتھ منٛز چھُ پوٗرٕ دُنیا بے بس، یِم چھِنہٕ ہٮ۪کان مول موج بٔنِتھ۔ وۄنۍ چھِ اکھ شکل یہِ، أمِس لڑکہٕ سٕنٛدۍ یِم جرموسہ آسن، یِم أمۍ سٕنٛدۍ یِم مادے منویہ آسہِ، اکہِ مشیٖنہِ ذٔریعہٕ ہٮ۪کو أسۍ یہِ بچی ہٕنٛدِس رحمس منٛز واتنٲیِتھ۔ أسۍ وَنو، یہِ طریٖقہٕ تہِ چھُنہٕ ٹھیٖک کینٛہہ، مگر یُس بچہٕ اتہِ وۄنۍ رُکہِ، چوٗنٛکہِ مادے منویہ چھُ خاندار سُنٛدُے، لہذا اس بچے کا نسب ثابت ہے، یہ حلال بچہ ہے۔ لیکن پگاہ یُس میڈیکلس بُتھِ آسہِ ڈاکٹر طبقہٕ چھُ، اتھ منٛز چھُ مُسلمانن ہُنٛد طبقہٕ تہٕ اتھ منٛز چھُ غیر مسلمن ہُنٛد طبقہٕ۔ IVF بنیو یوٗتاہ نشہٕ، أسۍ چھِ میڈیکل طبقس سۭتۍ بُتھِ رٲبطہٕ کران، نہ حض، ہمیں بچہ چاہیے۔ اچھا، اسہِ ؤنۍ تو، یِم جرموس یِوان کتہِ چھِ؟ کٕہٕنٛدۍ چھِ؟ مادے منویہ کٕہُنٛد؟ باضٲبطہٕ چھُ وٕنکیٚس علماہن شکایت یِوان، یِمو ہسا چھُ مادے منویہ آسان مٔلۍ ہیوٚتمُت باقین مردن۔ اور اس پہ جو ہے لاکھوں کروڑوں کا پیسہ خرچ کیا جاتا ہے۔ یِتھ کٲٹھۍ اکھ انسان پنُن آرگن کٕنان چھُ، أمۍ کٕنۍ پنٕنۍ أچھ، بۄکوٹ کٕنٕنۍ، باقٕے چیٖز، أمِس چھُ باضٲبطہٕ میلان اتھ پونٛسہٕ۔ اکھ مۄہنیو چھُ نیٚبرٕ کنۍ، أمِس چھُنہٕ رِشتہٕ چھُنہٕ یہِ کرنہٕ خٲطرٕ تیار، یہِ چھُ دپان، مےٚ نسا چھُ پونٛسہٕ کینٛہہ، بہٕ روزٕ کوٗنہٕ روزٕ بہٕ۔ لیکن چوٗنٛکہِ أمِس چھُ اللہ پاکن سیکسُک سسٹم تھوٚومُت، أمِس چھُ پگاہ میڈیکل ونان، یِم درٛٲلۍ کران، ہے، ژےٚ چھُے نہٕ خاندر کرُن کینٛہہ، ولہٕ اسہِ دِ ژٕ پنُن مادے منویہ۔ یِہنٛدِس أکِس أکِس قطرس چھُ لچھن منٛز وٕنکیٚس قۭمتھ گژھان۔ اور یہِ چھُ لیبہِ منٛز یِوان جمع کرنہٕ، اس کا باضابطہ طور پر ٹیسٹ لیا جاتا ہے۔ یہِ ہیٚکیٛاہ پگاہ بچی ہٕنٛدِس رحمس منٛز کٲم کٔرِتھ کِنہٕ أمِس چھُ یِوان مٔلۍ ہٮ۪نہٕ، ہُمِس مہرازس چھُ یِوان پگاہ وننہٕ، أسۍ ہسا دِمہوے ژےٚ بچہٕ بنٲیِتھ۔ کِتھ کٲٹھۍ؟ بیٚیِس مۄہنی سُنٛد اوٚنُکھ نطفہٕ، سُہ ترٛووُکھ کورِ ہٕنٛدِس رحمس منٛز، اس کے رحم میں غیر کا بچہ پل رہا ہے، یہِ چھُنہٕ ولد الحلال کینٛہہ، ولد الزنا ہے۔ اچھا، میڈیکل گوٚو بیٚیہِ تہِ بے بس۔ میڈیکلن ووٚن عوامس، IVF کے ذریعے سے ہم یہ کریں گے، لیکن امیُک رزلٹ چھُنہٕ وۄنۍ ماینسس پٮ۪ٹھ تہِ کامیاب گوٚمُت۔ ساسو منٛز چھُ اکھ کیسا گژھان اکا دُکا کامیاب۔ مےٚ چھُ باسان، سُہ تہِ چھُ معاملہٕ آسان پروردگار سُنٛد۔ امیُک مطلب، سانٮ۪ن بچن ہُنٛد رحم چھُ یِوان تیار کرنہٕ ناپاک بچن ہٕنٛدِ خٲطرٕ۔ اور بشارت بوٗزِو کیٛاہ چھُ۔ تُہۍ چھِو پریڈکشن ونان تتھ؟ بوٗزتو، فرموو محمد رسول اللہ علیہ الصلوۃ، اکھ دور واتہِ میٲنِس اُمتس، یہِ آسہِ اقتصٲدی اعتبار آسہِ میٲنۍ اُمت بڑٕ مضبوٗط، یعنی کہ امیر تریٖن، لیکن سانہِ کورِ زیٚیہِ کٲفِر بچہٕ۔ یہِ کتھ ٲس نہٕ سمجھ یِوان۔ یۄس یہِ أزِچ ڈیولپمنٹ چھِ، امہِ سۭتۍ چھِ اسلامٕکۍ پردٕ تھوٚد وۄتھان، اسلام چھُ اسہِ کھُلہٕ کٔرِتھ برونٛٹھ کُن یِوان۔ یہِ اوس نہٕ راتھ تام یہِ حدیث سمجھ یِوان کہِ اما زَنہٕ امیُک مطلب کیٛاہ۔ أسۍ ٲسۍ اکھ مطلب یہِ کڑان، مُسلمان بچی ما کرِ کٲفرس سۭتۍ نکاح، یِہنٛدِ نطفہٕ زیٚیہِ غٲر مسلم بچہٕ۔ لیکن IVF نے بتایا، أمِس مُسلمان بچی ہٕنٛدِس رحمس منٛز آو کٲفرٕ سُنٛد نطفہٕ ترٛاونہٕ۔ أمِس چھُ خاندار تہِ مُسلمان، پان تہِ مُسلمان، لیکن کل جو بچہ پیدا ہوگا، سُہ کُہُنٛد نطفہٕ چھُ؟ وہ غیر مسلم کافر کا نطفہ اس کے رحم میں پل رہا ہے۔ پگاہ زیٚیہِ کُس بچہٕ؟ کٲفرٕ سُنٛد بچہٕ زیٚیہِ پگاہ۔ تُہۍ وٕچھِو ہم کہاں جا رہے ہیں۔ تتھ مُقابل وٕچھِو تُہۍ فطرتُک قانوٗن۔ اللہ تعالیٰ سٕنٛدِس ذاتس پٮ۪ٹھ گژھا قۄربان۔ ہاں؟ کٕہٕنۍ مشقت چھنہٕ۔ تُہۍ ؤنِو، IVFُک أمِس بچی کۭتیاہ ٹیسٹ چھِ پٮ۪وان کرٕنۍ؟ بچہِ میلیا نہ میلیا، مگر أمِس چھُ تِمن مشیٖنن اندر پٮ۪وان وسُن، جہاں اس کی عزت جو ہے عریاں ہو جاتی۔ اگر معموٗلی یِہنٛز سۄ ویڈیوگرافی نٮ۪بر کُن آیہِ، خبر یِنہٕ وٲلِس وقتس اندر ما گژھن تِم چیٖز تہِ، خدا نخواستہ۔ نہ سُہ چھُ، کیا پتہ آنے والے زمانے میں کیا ہوگا۔ تُہۍ وٕچھِو دۄن بٲژن ہُنٛد اکھ فزیکلی ریلیشن، رۄبن کُس نظام چھُ تھوٚومُت۔ اتھ منٛز چھُ مردٕ سٕنٛدٮ۪ن خاص اعضاہن ہُنٛد تہِ احترام، میانہِ کورِ ہٕنٛدِ پرائیویٹ پارٹُک تہِ احترام۔ یہ بے عزت نہیں ہوتی ہے۔ کتہِ مشیٖن اور کتہِ اللہ تعالیٰ سُنٛد فطرتُک قانوٗن۔